السلام علیکم، بہٕ چھُس تُہُنٛد دوست عرفان، تُہۍ چھِو میٲنۍ مہمان تہٕ بہٕ چھُس تُہُنٛد میزبان۔ تۄہہِ آسیو وٕچھمُت زِ سوشل میڈیاہَس پٮ۪ٹھ چھِ اکھ نیوز، اکھ ویڈیو وائرل گوٚمُت زِ ایروپلین پٮ۪ٹھ ہسا پیٚیہِ نفر کینٛہہ بۄن، تِم ہسا ٲسۍ تتھ الہُنٛد گٔمٕتۍ۔ گۄڈٕ وٕچھِو تُہۍ سُہ ویڈیو کلپ، پتہٕ ونو بہٕ تۄہہِ یِم کِتھ پٲٹھۍ پیٚیہِ بۄن، یِمن کیٛاہ دٔلیٖل ٲس۔ گۄڈٕ وٕچھِو تُہۍ یہِ ویڈیو کلپ، بیٚیہِ کٔرۍزیو مہربٲنی کٔرِتھ کٔرۍزیو گۄڈٕ چینل سبسکرائب، مہربٲنی کٔرِتھ۔ چھُ تۄہہِ یہِ ویڈیو، یِم نفر چھِ اتھ منٛز بۄن گژھان، سٲری یوٗٹیوٗبر چھِ وٕنکیٚس ونان یِم ہسا ٲسۍ اتھ الہُنٛد گٔمٕتۍ اور یِم پیٚیہِ ؤسۍ۔ مےٚ چھُ یِوان سمجھ یِم کِتھ پٲٹھۍ گٔے اتھ الہُنٛد۔ یِم ٲسۍ زن، یہِ کیٛاہ مٔچھ ٲسا، یِم ٲسۍ اتھ الہُنٛد گٔمٕتۍ۔ یہِ چھُ امپاسِبل، اتھ چھُ یِوان سمجھ یِم کِتھ پٲٹھۍ پیٚیہِ ؤسۍ، یہِ کیٛاہ دٔلیٖل چھِ۔ أڑۍ چھِ ونان ایروپلین یُتھُے ہسا درٛاو، یِم ٲسۍ اتھ تھپھ کٔرِتھ چِڑٕ، پتہٕ تہِ ہوہَس منٛز ووت تہٕ ہُم ہسا پیٚیہِ ؤسۍ۔ یُتھُے ایروپلین درٛاو ایرپورٹ پٮ۪ٹھٕ، یہِ کیٛاہ مَچھ اوسا نیرُن؟ اَتھ آسان تیٖژاہ سیکورٹی رٲچھ یُتھُے نیران چھُ۔ حالانکہ ییٚلہِ ایروپلین وُڑان چھُ، ایروپلینَس منٛز تہِ چھِ آسان سیکورٹی، تِم تہِ چھِنہٕ دِوان تِم بیکل حرکت کرنہٕ کینٛہہ اور تِم چھِ آسان رٲچھ۔ مےٚ چھُ یِوان سمجھ یِم کَپٲرۍ پیٚیہِ ؤسۍ اور یوٗٹیوٗبر کیٛاہ دٔلیٖل چھِ وَنان، یِم ٲسۍ اَتھ الہُنٛد گٔمٕتۍ۔ زَن ٲسۍ یہِ بس، بسہِ اوس گوٚمُت اوور لوڈ تہٕ لُکھ ٲسۍ چھتس کھٔتمٕتۍ۔ چلو دوستو، تُہۍ کیٛاہ چھِو وَنان؟ کمنٹ سیکشنس منٛز ؤنۍزیو ضروٗر اَتھ مُتعلِق کیٛاہ چھِو تُہۍ وَنان، یِم کِتھ پٲٹھۍ ٲسۍ بۄن پیٚمٕتۍ، تۄہہِ ما چھُو بوٗزمُت کینٛہہ اَتھ مُتعلِق؟ بیٚیہِ اگر نہٕ تۄہہِ وُنیُک تام سٲنۍ چینل کوٚروٕ سبسکرائب، یہِ کٔرۍزیو سبسکرائب۔ باقٕے اللہ حافظ۔